چھُ دَپان، ہو، ناو دوستان تہِ کریاو سارنٕے سۭتۍ، فلانٮ۪ن سۭتۍ تہِ فستانٮ۪ن سۭتۍ۔ ہو، رشتہٕ تہِ نِبوو، کاربار تہِ ہاو کوٚر، مگر یُتھ وفادار رۄب لوٚبُم نا، تیُتھ وفادار نا باسیوم دُنیاہَس اندر کانٛہہ۔ گوٚو، أمِس چھُ سمجھ تران، مگر کر؟ ییٚلہِ یہِ انسان واریاہ عمرِ چھُ واتان، 40 ؤرِش چھُ یہِ خلاص آسان، مگر یہِ چھُ آسان یہِ انسان توٚتام کٲشِر پٲٹھۍ شہلیومُت۔ گوٚو، لہذا یتھ 40 عمرِ ہٕنٛدِس اتھ پیریڈس اندر، یتھ روشہِ پٮ۪ٹھ، یتھ طریٖقہ کارس پٮ۪ٹھ یہِ آسان چھُ، پتہٕ چھُ مُشکِلٕے کہِ یہِ کیٛاہ پھیرِ امہِ طریٖقہ کار نِش۔ ہاں، نامُمکِن ہٮ۪کو نہٕ ؤنِتھ، نہ۔ گوٚو، اسہِ چھُ فِکرِ تران، أمِس نوجوانس اندر چھُ آسان جذباتن ہُنٛد اضطراب واریاہ زیادٕ۔ اور مسلمانو، یِمنٕے جذباتن ڈائریکشن دِنہٕ خٲطرٕ سوٗز رۄبِ کائناتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے جذباتن، یِمے جذبات صحیح ڈگرِ پٮ۪ٹھ اننہٕ خٲطرٕ سوٗز رۄبِ کائناتن دینِ اسلام، پنٕنۍ پیغمبر عظام علیہم الصلوۃ والسلام، اور تِہنٛزٕے ٲخری کڑی ٲس سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، نبی کریم صلی اللہ علیہ وسلم ہا فرمو جوانس متعلق۔ صحیح بخاری کتاب الاذانس اندر 660 حدیث مبارکہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، تۄہہِ آسہِ یہِ بوٗزمُت۔ کیٛاہ فرمان؟ فرمان، "سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔" کیٛاہ ستھ قسمہٕ کٮ۪ن انسانن، ستن انسانن دِیہِ اللہ رب العزت قیامتس اندر پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کانٛہہ سایہِ آسہِ کینٛہہ۔ اور اتھ منٛز کیٛاہ فرموکھ؟ اتھ منٛز فرموکھ اکھ، یِم چھِ ستھ، لیکن اکھ فرموکھ اہم کیٛاہ؟ فرموکھ، "وشاب نشأ فی عبادة ربہ۔" اللہ اکبر۔ فرموکھ سُہ نوجوان یُس زن جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ ووت، أمۍ ترٛوو قدم جوٲنی اندر، یہِ بنیو جوان، مگر أمِس گوٚو نہٕ پنُن رۄبِ کائنات مشرف۔ أمۍ کٔر رۄبِ کائنات سٕنٛز سٮ۪ٹھاہ زیادٕ عبادت اتھ جوٲنی ہٕنٛدِس اہم پیریڈس اندر۔ أمِس گوٚو نہٕ رۄب مٔشِتھ جوٲنی اندر۔ جوٲنی منٛز چھِ جذبات، کٲشِر پٲٹھۍ خوٗن گرم، واریاہ زیادٕ۔ کٲشِر پٲٹھۍ جوانن چھُنہٕ اَتھی یِوان، نہ بوٚڑ تہٕ نہ لۄکُٹ۔ مگر اَمہِ ساتہٕ رۄب سٕنٛز عبادت کرٕنۍ، یہِ چھُ کارِ دارن والا معاملہٕ۔ گوٚو، أمِس جوانس چھُ عرشہِ کِس سایس تل جاے دِوان وول حضرت اللہ جل وعلا۔ اللہ اکبر۔ رۄبِ کائنات اَسہِ تہِ تھاو أمنٕے۔ اور أمِس چھُ پتہٕ بعض اوقات آسان گرِ لۄکُٹُے آسان وُنہِ نوجوان، لۄکُٹ آسان۔ أمِس دپان مول موج، لگاوہے اتھ ڈاکٹر چالہِ، لگاوہے اتھ افسر چالہِ۔ گرے چھِس ونان لۄکچارس اندرٕے۔ گوٚو، یُتھُے یہِ بوٚڑ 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 گژھان چھُ، وۄنۍ لوٚگ أمۍ نیٖٹ دیُن وغیرہ، وۄنۍ ما درٛاو یہِ؟ ضروٗری ما چھِ سٲری نیران، بیٚیہِ ما چھُ تیُتُے یوت، یہِ درٛاوٕے نہٕ۔ أمِس کیٛاہ بنے فِکر؟ ہو نا، مےٚ چھُ ڈاکٹر بنُن، مےٚ حظ چھُ انجینئر بنُن، مےٚ چھُ افسر تہٕ پروفیسر بنُن، امہِ بغٲر چھُنہٕ چارے۔ کیٛازِ یہِ چھُ اَسہِ سٹینڈرڈ بنومُت پننہِ سوسایٹی اندر۔ بدقسمتی چھِ یہِ واللہ العظیم۔ کیٛازِ کہِ أسۍ چھِ وٕچھان، مول موج تہِ أمِس دپان کُنہِ ساتہٕ نوجوانس، ییٚلہِ نوجوان لاگان کُنہِ ساتہٕ نیاے گرِ، ہے، راتھ تہِ اوس یی سیُن تہِ آز تہِ چھُ یی سیُن، منٛزٕ آسان ہاکھ، ہے، اتھ گوٚو ہُہ تہٕ اتھ گوٚو یہِ۔ یہِ چھُنہ ونان نوجوان؟ أمِس کیٛاہ مول موج ونان؟ اوے چھِسے ونان پٔرۍ زِ ہا۔ اَمے موٗجوٗب چھِسے ونان پرتو۔ صُبحن تہِ کھیٚیہِ اکھ کٹہٕ ماز پاو، شامس تہِ کھیٚیہِ اکھ کٹہٕ ماز پاو۔ گوٚو، أمِس کیٛاہ بنے فِکر؟ دپان چھِس، ہو، اسہِ آو کٔڑۍ پنٕنۍ دۄہ، اسہِ کٔڑۍ پنٕنۍ دۄہ۔ اَمے چھِسے ونان ژٕ پرتو، اسہِ تہِ کھیٛایہِ ہاکھ تہٕ پانہٕ تہِ کھیٚیہِ ہاکھ صُبحن تہٕ شامن رُتُے رُت۔ گوٚو، أمِس بنے یہِ فِکرِ، یہِ چھُ باسان اَسہِ معموٗلی، واللہ العظیم، یہِ چھُنہٕ مسلہٕ، یہِ چھُ واریاہ بوٚڑ مسلہٕ آسان۔ تُہۍ وٕچھِو، یِم سایکالجی پران آسن، تُہۍ ؤنِو تِمن، یِم کۭتیاہ بٔڑۍ مسٲیِل چھِ۔ یہِ چھِ واریاہ بٔڑۍ مسٲیِل۔ یہِ چھُ اَسہِ باسان اولادس برونٛٹھ یہِ کیٛاہ مسلہٕ چھُ۔ یہِ چھِ آسان فِکر بنیمٕژ۔ گوٚو، أمِس چھِ یہِ فِکر بنان دُنیاہَس اندر، ہو ناو، اگر مےٚ وۄنۍ کینٛہہ کرُن چھُ، اگر مےٚ وۄنۍ رُتُے رُت کھیوٚن چھُ، مےٚ چھُ کماوُن، مےٚ چھُ زینُن، مےٚ چھِ نوکری حٲصِل کرٕنۍ، پتہٕ یہِ بیٚیہِ ظُلم کٔرتن، جبر کٔرتن، تٔمۍ سٕنٛز سیٖٹ کٔڑتن، رٔٹتن، تہِ چھُنہٕ ییٚتہِ معیار پَتہٕ، تہِ چھُنہٕ ییٚتہِ پَرواے۔ یہِ چھُ دَپان، نہ، مےٚ چھُ ضروٗری مُلٲزِم بَنُن، مےٚ چھُ ضروٗری پونٛسہٕ کَماوُن۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری از ازل تہٕ از ابد خالقِ کائنات، مالکِ ارض و سماوات، ذاتِ ذوالجلال حضرت اللہ جل وعلا ہس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ برحق، معبودِ حقیقی چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا اہل تہٕ مستحق چھُ۔ یا اللہ رب العزت واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے سانہِ طرفہٕ لاتعداد درود و سلام، درود و برکات، درود و عظمت تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ امت کِس رہبر کامل، سید الاولین والآخرین، امام المتقین، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، رحمت للعالمین، شفیع محشر، ساقی کوثر، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اللہ رب العزت سٕنٛز رحمت، مغفرت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، از کرو أسۍ لب کُشٲیی نوجوانن متعلق اور بیٚیہِ کینٛہہ ذکر پننٮ۪ن بزرگن متعلق تہِ۔ امید چھِ کہِ أسۍ بوزو بڑا حساس سان، پتہٕ کرو عمل پیرا کرنٕچ کوٗشش۔ قرآنِ حکیمس اندر چھُ نوجوانن ہُنٛد ذکر آمُت۔ نوجوان سُنٛد ذکر چھُ واریاہ اہم دینِ حق، دینِ اسلامس اندر۔ ییٚلہِ أسۍ وٕچھان چھِ، قرآنِ حکیم چھُ سورۃ الکہفس اندر بیان کران، "نحن نقص علیک نبأہم بالحق"، کہِ أسۍ کرہو تۄہہِ ٹھیٖک ٹھیٖک صحیح قصہٕ بیان، واقعہ بیان تِمن نوجوانن ہُنٛد۔ "انہم فتیۃ آمنوا بربہم وزدناہم ہدیٰ"۔ رب فرمان، "انہم فتیۃ"، کہِ بے شک تِم ٲسۍ کینٛہہ نوجوان، چند نوجوان۔ "آمنوا بربہم"، یِمو زن پننِس ربس پٮ۪ٹھ اوس ایمان اوٚنمُت۔ "وزدناہم ہدیٰ"، رب فرمان، اسہِ اوس یِمن ہدایتس اندر مزید پوچھر دیُتمُت، اسہِ اوس یِمن ہدایت زیادٕ دیُتمُت۔ "وربطنا علی قلوبہم"، اور بیٚیہِ ٲسۍ یِہِنٛدۍ دِل اسہِ مضبوٗط کٔرمٕتۍ، ربط دیُتمُت، بٲنٛدمٕتۍ۔ تال میل اوس یِہِنٛدٮ۪ن دِلن پانہٕ ؤنۍ واریاہ مضبوٗط۔ گوٚو، ییٚلہِ أسۍ وٕچھان چھِ، نوجوان سُنٛد ذکر چھُ قرآنِ حکیمس اندر، یتھ آیتِ بیناتس کُن ییٚلہِ غور و فکر چھِ أسۍ کران، زٕ چیٖز چھِ اَسہِ عموٗمی طور فکرِ تران۔ گۄڈٕنیُک چیٖز کہِ تتھ دورس منٛز ییٚتہِ زن شرک و بدعتُک بول بالا اوس، کینٛہہ چھِ ونان عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ دورٕ پتہٕ یا تِہنٛدِ دورٕ برونٛٹھ یا تِہنٛدسٕے دورس اندر۔ عیسیٰ علیہ الصلوۃ والسلام ٲسۍ بظٲہر رۄبن تُلمٕتۍ آسمانِ اعلیٰ ہن کُن۔ لوٗکو اوس وۄنۍ دیٖن کِس ناوس پٮ۪ٹھ واریاہ شرکیات تہٕ بدعات پھٔہلٲومٕتۍ۔ لوٗکھ ٲسۍ شرکیات تہٕ بدعاتن اندر وۄنۍ مبتلا گٔمٕتۍ۔ امہِ وقتہٕ ؤتھۍ کینٛہہ نوجوان۔ ییٚمہِ ساتہٕ شرک اوس عام، بدعات، خرافات ٲسۍ عام، امہِ ساتہٕ ؤتھۍ کینٛہہ نوجوان، یِمن ہُنٛد تعداد لگ بگ ستھ چھُ آسان، صحیح چھُ زیادٕ یِہوٚے۔ تِم روٗدۍ اتھ دورس اندر ایمانس پٮ۪ٹھ ڈٔٹِتھ اور پانہٕ ؤنۍ روٗد تِمن تال میل مضبوٗط۔ اسہِ چھِ سمجھنٕچ کوٗشش کرٕنۍ۔ گوٚو زٕ چیٖز۔ نوجوان چھِ یِوان ییٚتٮ۪ن ہائی لائٹ کرنہٕ۔ اکھ گوٚو اللہ رب العزتس سۭتۍ گژھِ آسُن نوجوانس تعلق سٮ۪ٹھاہ پۄختہٕ تہٕ مضبوٗط۔ دوٚیِم چیٖز، ییٖتیٛاہ تُہۍ پانہٕ ؤنۍ چھِو، ییٖتیٛاہ پانہٕ ؤنۍ تُہۍ ٲسِو، چاہے پانٛژھ چھِوا، 10 چھِوا، 20 چھِوا، 50 چھِوا، ییٖتیٛاہ تُہۍ نوجوان پانہٕ ؤنۍ چھِو، تۄہہِ گژھِ آسُن پانہٕ ؤنۍ تال میل واریاہ زیادٕ مضبوٗط تہٕ اُستوار۔ تۄہہِ گژھِ پانہٕ ؤنۍ رِشتہٕ آسُن نَمتہٕ ماز۔ اگر یہِ طریٖقہ کار، اگر یہِ روش تۄہہِ اختیار کٔروٕ، تیٚلہِ چھُ اللہ رب العزت سُنٛد مدد تۄہے سۭتۍ اور کامیٲبی چھِ تۄہہِ مُقدر بنن واجِنۍ۔ یہِ چھُ ہیٚچھناوان اَسہِ رۄبِ کائنات سورۃ الکہفس اندر، یتھ آیتِ بیناتس اندر۔ گوٚو، اَسہِ چھُ اِشارٕ میلان کہِ یتھ قومس اندر نوجوان پننِس رۄبس سۭتۍ صحیح معنہن اندر جُڑِتھ آسن اور پتہٕ آسہِ تِمن پانہٕ ؤنۍ تال میل، تِم چھِ سیٖسا پِلائی دیوار۔ تِم چھِ واریاہ مضبوٗط دیوارٕکۍ پٲٹھۍ اور اتھ چھُنہٕ کانٛہہ خطرٕ خوفُک آسان پتہٕ کِہیٖنۍ۔ گوٚو، نوجوان چھُ اُمتُک سرمایہِ، تِکیازِ یہِ چھُ اکھ پننِس دیٖنس حفاظت کران، لیکن یہِ نوجوان چھُ پننِس سماج کِس دیٖنس تہِ محافظ بنان۔ گوٚو، نوجوان سٕنٛز ذِکر، تذکر، یہِ چھُ اہم۔ نوجوان چھُ اہم سرمایہِ۔ اگرچہِ تتھ زمانس اندر وقتُک بادشاہ تہِ اوس شرک و بدعت سۭتۍ پوچھر دِوان، مگر تتھ زمانس اندر ؤتھۍ کینٛہہ نوجوان یِم زن ڈٔٹِتھ روٗزۍ ایٖمانس پٮ۪ٹھ، اور پتہٕ ووت اکھ وق، کائناتس گوٚو توحیٖدُک بول بالا۔ مگر ییٚلہِ تِم گۄڈٕنیتھ ثٲبت قدم روٗزۍ دیٖنِ حق، دیٖنِ مُبیٖنس پٮ۪ٹھ، دیٖنِ حقس پٮ۪ٹھ، اسلامس پٮ۪ٹھ۔ گوٚو یِتھے پٲٹھۍ أسۍ چھِ وٕچھان کہِ قرآن حکیم چھُ کران بیان سورۃ الانبیاءس اندر ابراہیم علیہ الصلوۃ والسلامس متعلق۔ رۄب فرمان، تمہِ زمانہٕ کیو لوٗکو ووٚن، یِم تِم بت پرستی اندر ٲسۍ مبتلا، تِمو ووٚن، قالوا سمعنا فتى يذكرهم يقال له إبراهيم۔ ییٚلہِ تِمو لوٗکو پننٮ۪ن تِمن بُتن تہہ و بالا وٕچھ گٔژھِتھ، پھٕٹرٲیِتھ وٕچھ، تِمو کٔرۍ پانہٕ ؤنۍ کتھٕ۔ تِمو ووٚن کہِ ہے، اکھ نوجوانا چھُ، ہے، اکھ نوجوانا چھُ یُس زن یِمن بُتن متعلق ونان اوس، یعنی یِمن ہٕنٛز عبادت وغیرہ مہٕ کٔرِو۔ اور تٔمِس ہسا چھِ ونان ابراہیم علیہ الصلوۃ والسلام۔ گوٚو، اسہِ توٚر فکرِ، تِمو دوٚپ، ہے، اکھ نوجوانا چھُ ووٚتھمُت، اکھ نوجوان چھُ۔ گوٚو، نوجوانس چھِ اہمیت۔ تِمن روٗز یہِ ڈر تہٕ خوف کہِ ہے، سُہ چھُ نوجوان یُس زن یِمن بُتن متعلق چھُ ونان۔ پتہٕ ہیٚکِو تُہۍ ڈیٹیل پٔرِتھ سورۃ الانبیاءس اندر۔ گوٚو، ییٚلہِ أسۍ ساینس کہِ اعتبار تہِ چھِ وٕچھان یا سائیکالجی کہِ ہٕنٛدِ اعتبار تہِ چھِ وٕچھان، نوجوانس چھُ چیلنج کرنس مزٕ لگان۔ کیازِ؟ اللہ رب العزتن چھِ أمِس آسان تِم جذبات دِتمٕتۍ کہِ أمِس چھُنہٕ چیلنج باسان کٕہٕنۍ تہِ سخ۔ یہِ چھُ چیلنجن قبوٗل کرن وول آسان، کیازِ أمِس اندر چھُ سُہ ہمت تہٕ حوصلہٕ، تِم جذبات آسان۔ گوٚو، لہذا اگر صحیح رہبری تہٕ رہنمٲیی پاتھِ أزکِس نوجوانس تہِ، یہِ ہیٚکہِ واریاہ بوٚڑ خٲر دُنیاہس اندر انجام دِتھ۔ مگر رۄب بچٲیِن، اگر نہٕ أمِس نوجوانس صحیح رہبری تہٕ رہنمٲیی پاتھِ، یہِ ہیٚکہِ تیُتھ بوٚڑ شر تہِ کائناتس اندر انجام دِتھ کہِ انسان گژھِ حٲران۔ یہِ کرِ ساروی کھۄتہٕ بٔڑ، رۄب کرِ رحم، بیکلٲزی تہٕ پاگلٲزی، یۄس نہٕ انسانس وہمہٕ گُمانس اندر تہِ آسہِ۔ گوٚو نوجوان، امے موٗجوٗب چھِ أسۍ وٕچھان کہِ یِم لوٗکھ بٔڑۍ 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 کارنامہٕ چھِ گٔمٕتۍ دُنیاہس اندر دِوان یا وٕنکیٚنس تہِ چھِ دِوان، تِم چھِ أتھۍ نوجوٲنی ہٕنٛدِس پیٖریڈس اندر، أتھۍ سٹیجس اندر یِم انجام دِوان۔ نوجوانو چھُ واریاہ کنٹریبیوشن جوٲنی اندرٕے کائناتس دیُتمُت۔ گوٚو مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ، نوجوان چھُ شروٗع گژھان ٹیٖن ایج پٮ۪ٹھَے۔ گژھِ أمِس نوجوانس تربیت پاتھٕنۍ۔ اور پتہٕ چھِ یہِ جوٲنی آسان 40، 45 ؤری تام، عموٗمی طور 40 وٕہٕرۍ تام۔ 40 ؤری پتہٕ چھِ أمۍ سٕنٛدۍ یِم جذبات کم گژھان۔ 40 وُہُر ییٚلہِ واتان چھُ، پتہٕ چھُ أمۍ سُنٛد رِشتہٕ بڑان کران، پانہٕ تہِ چھُنہٕ آسان رِشتہٕ وغیرہ کوٚرمُت۔ پتہٕ چھُ یہِ دپان، ہے، بہٕ لگہٕ نہٕ بٕتھِ۔ گوٚو، پتہٕ چھِ 40 وُہرِس واریاہ مسٲیِل آسان۔ اور یُس یہِ 40 وُہُر آسان چھُ، یہِ چھُ عموٗمی طور پتہٕ أکسٕے ڈیگرِ پٮ۪ٹھ روزان، أکسٕے طریٖقہ کارس پٮ۪ٹھ روزان عموٗمی طور۔ گوٚو، اَسہِ کیٛاہ چھِ فِکرِ تران؟ اَمہِ برونٛٹھٕے گژھِ أمِس نوجوانس تربیت صحیح پاتھٕنۍ میلٕنۍ۔ قرآن حکیم تہِ چھُ بیان کران، حتى إذا بلغ أشده وبلغ 40 سنة۔ رۄب چھُ فرمان زِ یوٚتام یہِ خوٗب نوجوان چھُ سپدان، واتان چھُ یہِ 40 وُہُر۔ اور یہِ کیٛاہ چھُ وَنان پَتہٕ اَمہِ ساتہٕ؟ کٲشِر پٲٹھۍ یہِ چھُ آسان اَمہِ ساتہٕ پَتہٕ تھوڑا شہلیومُت، نرمیومُت۔ یہِ کیٛاہ چھُ اَمہِ ساتہٕ وَنان؟ یہِ چھُ دَپان، اے میٛانہِ رۄبہٕ، یِم ژےٚ مےٚ پٮ۪ٹھ احسان چھِتھ کٔرمٕتۍ، میٛٲنِس مٲلِس ماجہِ پٮ۪ٹھ احسان چھِتھ کٔرمٕتۍ، مےٚ دِ تِمَن احسانَن بدلہٕ شُکُر گُزار بننُک توفیٖق۔ یہِ چھُ رۄبَس منٛگان دُعا۔ کر؟ عموٗمی طور ییٚلہِ یہِ أمِس عمر چھِ ڈلان، ییٚلہِ یہِ 40 وُہُر چھُ لگ بگ واتان۔ پس ییٚلہِ اِنسان 40 وُہُر واتان چھُ، أمِس چھُ اَدٕ دُنیا سمجھ تران۔ أمِس چھُ اَصٕل پٲٹھۍ تجرُبہٕ تہِ آسان وۄنۍ گوٚمُت، أمِس چھُ فِکرِ تران۔ یہِ چھُ دَپان، ہو، ناو دوستان تہِ کریاو سارنٕے سۭتۍ، فلانٮ۪ن سۭتۍ تہِ فِستانٮ۪ن سۭتۍ۔ ہو رشتہٕ تہِ نِبوو، کاربار تہِ ہاو کوٚر، مگر یُتھ وفادار رۄب لوٚبُم نا، تیُتھ وفادار نا باسیوم دُنیاہَس اندر کانٛہہ۔ گوٚو، أمِس چھُ سمجھ تران، مگر کر؟ ییٚلہِ یہِ اِنسان واریاہ عمرِ چھُ واتان، 40 ؤری چھُ یہِ خلاص آسان، مگر یہِ چھُ آسان یہِ اِنسان توٚتام کٲشِر پٲٹھۍ شہلیومُت۔ گوٚو، لہذا یتھ 40 عمرِ ہٕنٛدِس اتھ پیریڈس اندر، یتھ روشہِ پٮ۪ٹھ، یتھ طریٖقہ کارس پٮ۪ٹھ یہِ آسان چھُ، پتہٕ چھُ مُشکِلٕے کہِ یہِ کیٛاہ پھیرِ امہِ طریٖقہ کار نِش۔ ہاں، نامُمکِن ہٮ۪کو نہٕ ؤنِتھ، نہ۔ گوٚو، اَسہِ چھُ فِکرِ تران، أمِس نوجوانس اندر چھُ آسان جذباتن ہُنٛد اضطراب واریاہ زیادٕ۔ اور مُسلمانو، یِمنٕے جذباتن ڈائریکشن دِنہٕ خٲطرٕ سوٗز رۄبِ کائناتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمنٕے جذباتن، یِمے جذبات صحیح ڈگرِ پٮ۪ٹھ اننہٕ خٲطرٕ سوٗز رۄبِ کائناتن دینِ اسلام، پنٕنۍ پیغمبر عظام علیہم الصلوۃ والسلام، اور تِہنٛزٕے ٲخری کڑی ٲس سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، نبی کریم صلی اللہ علیہ وسلم ہا فرمو جوانس متعلق۔ صحیح بخاری کتاب الاذانس اندر 660 حدیث مبارکہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، تۄہہِ آسہِ یہِ بوٗزمُت۔ کیٛاہ فرمان؟ فرمان، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ کیٛاہ ستھ قٕسمہٕ کٮ۪ن انسانن، ستن انسانن دِیہِ اللہ رب العزت قیامتس اندر پننِس سایس تل جاے، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کانٛہہ سایہِ آسہِ کینٛہہ۔ اور اتھ منٛز کیٛاہ فرموکھ؟ اتھ منٛز فرموکھ اکھ، یِم چھِ ستھ، لیکن اکھ فرموکھ اہم کیٛاہ؟ فرموکھ، وشاب نشأ في عبادة ربه۔ اللہ اکبر۔ فرموکھ سُہ نوجوان یُس زن جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ ووت، أمۍ ترٛوو قدم جوٲنی اندر، یہِ بنیو جوان، مگر أمِس گوٚو نہٕ پنُن رۄبِ کائنات مشرف۔ أمۍ کٔر رۄبِ کائنات سٕنٛز سٮ۪ٹھاہ زیادٕ عبادت اتھ جوٲنی ہٕنٛدِس اہم پیریڈس اندر۔ أمِس گوٚو نہٕ رۄب مٔشِتھ جوٲنی اندر۔ جوٲنی منٛز چھِ جذبات، کٲشِر پٲٹھۍ خوٗن گرم، واریاہ زیادٕ۔ کٲشِر پٲٹھۍ جوانن چھُنہٕ اَتھی یِوان، نہ بوٚڑ تہٕ نہ لۄکُٹ۔ مگر اَمہِ ساتہٕ رۄب سٕنٛز عبادت کرٕنۍ، یہِ چھُ کارِ دارن والا معاملہٕ۔ گوٚو، أمِس جوانس چھُ عرشہِ کِس سایس تل جاے دِوان وول حضرت اللہ جل وعلا۔ اللہ اکبر۔ رۄبِ کائنات اَسہِ تہِ تھاو أمنٕے۔ گوٚو مُسلمانو، اَسہِ کیٛاہ چھُ وۄنۍ فِکرِ تران؟ قرآن حکیمس اندر تہِ آو تذکر جوانن ہُنٛد، نوجوانن ہُنٛد۔ احادیث مبارکہن اندر تہِ آو تذکر نوجوانن ہُنٛد۔ گوٚو، اَسہِ چھُ فِکرِ تران جوٲنی ہُنٛد یہِ پیریڈ، یہِ ٹائم، یہِ چھُ واریاہ اہم۔ عموٗماً چھِ أسۍ کنسپٹ آسان، ہے جوانن، ہے فی الحال کرو شہی۔ وۄنۍ کتھ چھُ مےٚ جوٲنی اندرٕے، لۄکچارس اندرٕے کتھ چھُ مےٚ وۄنۍ دیٖنُک بار تُلُن؟ یہِ چھُ آسان عموٗمی طور کنسپٹ۔ مگر جوانا، اگر ہاو ژےٚ رۄب سُنٛد عرشُک سایہِ چھُے ضروٗرت قیامتس اندر، تیٚلہِ چھُے ژےٚ أتھۍ جوٲنی اندر خیال تھاوُن۔ یہِ جوٲنی چھے تیٚلہِ گُزارٕنۍ رۄبِ کائنات سٕنٛدِس عبادتس اندر۔ تیٚلہِ کَری رۄبِ کائنات پننِس سایَس تَل جاے، تَمہِ دۄہ ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ گوٚو، اگر ژےٚ شٲمِل چھُے گژھُن تَتھ سایَس تَل، تیٚلہِ چھِ یہِ جوٲنی خرچاوٕنۍ اللہ رب العزت سٕنٛدِس عبادتَس اندر۔ یِتھے پٲٹھۍ چھِ أسۍ بوزان احادیث مبارکہن اندر، نبی کریم صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، "لا تزول قدم ابن آدم یوم القیامة من عند ربه حتى يسأل عن خمس۔" فرمووُکھ کہ ہے ابن آدم، آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہٕنٛدۍ، أمِس بندٕ سٕنٛدۍ، أمۍ سٕنٛدۍ قدم ہِلن نہٕ قیامتس اندر کینٛہہ توٚتام، یوٚتام نہٕ أمِس ژورن سوالن ہُنٛد جواب یی وننہٕ، یا بیٚیِس روایتس اندر پانٛژن سوالن ہُنٛد جواب یی ہٮ۪نہٕ، یوٚتام نہٕ أمِس پرٛژھنہٕ یی۔ اور مسلمانو، تتھ منٛز چھُ اکھ اہم، "وعن شبابه فيما أبلاه۔" ہے وَن سا جوانا، یہِ جوٲنی، أسۍ چھِ وَنان کٲشِر پٲٹھۍ کپٲرۍ کٔرٕتھ بسر، مگر ییٚتہِ چھُ أبلاه۔ ہے یہِ جوٲنی کتھ امتحانس تہٕ آزمٲیشہِ اندر ترٛٲو؟ أبلاه، اللہ اکبر۔ گوٚو، اَسہِ چھُ فِکرِ تران، جوٲنی متعلق گژھِ خصوٗصی سوال در دربارِ حضرت اللہ جل وعلا۔ گوٚو، رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیٚیہِ جایہِ بیان۔ فرمووُکھ، "اغتنم خمسا قبل خمس۔" ہے مسلمانو، جوانو، لۄکٹیو تہٕ بڑیو، ماجیو تہٕ بیٚنیو، سٲری تھٲیِو یاد، پانٛژھ چیٖز زٲنِو غنیمت، پانٛژھ چیٖز برونٛٹھ۔ اللہ اکبر۔ اور تتھ منٛز فرمووُکھ اکھ اہم، گۄڈٕنیُکُے اکھ کیٛاہ؟ "شبابك قبل هرمك۔" یہِ جوٲنی زان غنیمت، بُجر یِنہٕ برونٛٹھ۔ گوٚو، جوٲنی چھِ اہمیت۔ گوٚو، یِتھ پٲٹھۍ أسۍ فِکرِ چھِ اَسہِ تران، جوٲنی کیٛازِ آیہِ ییٖژاہ تاکیٖد کرنہٕ؟ أمِس جوانس کیٛازِ آو یوٗتاہ زیادٕ تاکیٖد کرنہٕ قرآن و حدیثس اندر؟ مسلمانو، اکھ اہم چیٖز چھُ اَسہِ فِکرِ تران کہِ ییٚلہِ یہِ جوان چھُنہ جوٲنی اندر پنٕنۍ یہِ جوٲنی صرف کران رۄب سٕنٛدِس عبادتس اندر، ہاں، دُنیا تہِ ترٛایہِ نہٕ کینٛہہ، تہِ چھُنہٕ اسلام ہیٚچھناوان کینٛہہ۔ دُنیاہس اندر تہِ روٗزِن یہِ اصل پٲٹھۍ، أمِس گژھِ دُنیاہس اندر آسُن مکان تہِ اصل، أمِس گژھِ دُکان تہِ آسُن اصل، أمِس گژھِ کاربار تہِ آسُن اصل، یہِ گژھِ ویل ڈریسڈ آسُن دُنیاہس اندر تہِ، یہِ گژھِ نہٕ بیٚیِس آسُن اتھٕ دارنس، یہِ گژھِ دُنیاہس اندر اصل پٲٹھۍ کاربار تہِ کرُن۔ مگر یاد چھُ تھاوُن، یُتھ نہٕ یہِ مکان عبادت راونایہِ رۄب سٕنٛز، یُتھ نہٕ یہِ دُکان تہٕ یہِ ہاے ڈینسٹی باغات، یِم باقٕے تجارت، یُتھ نہٕ یہِ رۄب سٕنٛزِ عبادتس نِش یہِ تھایی دوٗر، تیٚلہِ چھُے نہٕ اتھ کٕہٕنۍ فٲیدٕ، تیٚلہِ چھُ یہِ نۄقصان۔ جوٲنی اندر عبادت، اتھ کۭژاہ اہمیت چھِ مسلمانو، اسہِ چھِ فِکرِ تران۔ ییٚلہِ اکھ انسان مسلمان ییٚلہِ جوٲنی اندر چھُ عبادت کران، پتہٕ چھُ یہِ عبادت روزان کران، روزان کران، اور اکہِ ساتہٕ آو أمِس زندگی اندر اکھ سُہ مرحلہٕ کہِ أمِس آو بُجر، عمر رسید سپدیو یہِ۔ امہِ پتہٕ کیٛاہ چھُ أمِس گژھان؟ اگر أمۍ جوٲنی اندر عبادت آسہِ نہ کٔرمٕژ رۄبہٕ سٕنٛز، مسلمانو، ییٚلہِ نہٕ أمِس پتہٕ طاقت روٗد بُجرس اندر کینٛہہ، بُڑھاپا چھُ واریاہ سخت چیٖز۔ أمِس آیہِ کمزوری، رفتارا روٗدُس نہٕ کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم ہاو فرمو، ییٚلہِ أمۍ انسانن جوٲنی اندر آسن نہ فرٲیض پٲلمٕتۍ، عبادات کرمٕژ رۄبِ کائنات سٕنٛز، وۄنۍ آز بُجر، کمزوری ہٕنٛدِ سببہٕ تہٕ وجہ چھِنہٕ یہِ ہٮ۪کان وۄنۍ عبادت کٔرِتھ اصل پٲٹھۍ۔ رۄب سٕنٛدۍ رسول صلی اللہ علیہ وسلم فرمو، أمِس لیکھِ رۄبِ کائنات نہ کرنے برابر ثواب۔ اللہ اکبر۔ مسلمانو، اصل پینشن گوٚو یہِ، اصل پینشن چھُ یہِ۔ جوٲنی گُزار رۄب سٕنٛدِس عباداتن اندر، رۄب سٕنٛز عبادت کر جوٲنی اندر۔ ییٚلہِ پتہٕ بُجر یی، ییٚلہِ پتہٕ کمزوری یی، یا رۄب کٔرِنۍ بٮ۪مار دٲری ولہِ ناو، تمہِ ساتہٕ تہِ لیکھِ رۄبِ کائنات عبادتٕچ مٔزوٗرۍ، زن تہِ اوسُکھ برابر اتھ حالاتن اندر تہِ عبادت کران رۄبِ کائنات۔ یِہوٚے گوٚو پینشن۔ عموٗمی طور ییٚلہِ گرن اندر اسہِ تہِ آسن کانٛہہ بُزرگ، کانٛہہ عمر رسیٖد انسان، وۄنۍ آسن یہِ رِٹایر آمُت، یہِ چھُ سارنٕے آسان ٹوٹھ، نہ؟ لالس تھٲیِو خیال، ٹوٹھس تھٲیِو خیال، ابس تھٲیِو خیال، کیازِ؟ اتہِ چھِ نظر بدل آسان۔ مگر مسلمانہ، اگر پینشن چھُے نا پٔزی، حقیٖقی پینشن رٹُن، ول تیٚلہِ چھُے فرمان نبی رحمت صلی اللہ علیہ وسلم، ول کر صرف پنٕنۍ یہِ زندگی، یہِ جوٲنی عباداتن اندر۔ گوٚو مسلمانو، جوٲنی چھِ واریاہ اہم۔ جوٲنی اندر ذمہ دٲری، عموٗمی طور کرو أسۍ کتھ تھوڑا۔ اگر أسۍ وٕچھو، أسۍ چھِ دپان، ہے، جوانس چھُ ہُہ ذمہٕ دٲری، جوانس چھِ یہِ ذمہٕ دٲری۔ مےٚ چھُ باسان، اصل منٛز چھُنہٕ یہِ صحیح زیادٕ کینٛہہ۔ تُہۍ ؤنِو کیٛازِ؟ اگر أسۍ دپو نہٕ جوانس چھِ، ہو، أمِس ٲس یہِ ذمہٕ دٲری، أمۍ کوٚرُے نہٕ یہِ۔ جوانس ٲس یہِ اکھ ذمہٕ دٲری، أمۍ کوٚرُے نہٕ یہِ۔ یہِ نہ چھُ وُتران ذمہٕ دٲری پٮ۪ٹھ۔ یہِ کتہِ وُترِ؟ کیٛازِ وُترِ نہٕ؟ بوٗزِو تُہۍ کیٛازِ وُترِ نہٕ۔ یُس جوان چھُ، أمِس چھِ واریاہ زیادٕ مسٲیِل، أمِس چھِ واریاہ زیادٕ اِشوٗز زندگی اندر۔ تِم مسٲیِل، یہِ چھُ تِمو مسٲیلو گیراوس اندر اوٚنمُت، یہِ تِمن مسٲیلن ہُنٛد شِکار کہِ بعضے چھُنہٕ ہٮ۪کان بیٚیِس ؤنتھٕے۔ وۄنۍ چھِ أسۍ ژٕ دَپان، ہو، ژٕ ہاو چھُکھ جوانا، اُمتُک سرماے، ژےٚ اوسُے یہِ کَرُن، ژےٚ اوسُے یہِ کَرُن، مگر ژٕ نہ چھُکھ ہٮ۪کان کٔرِتھٕے۔ ہے، یہِ کَتہِ ہیٚکہِ کٔرِتھ؟ کیٛازِ؟ أمِس حظ چھِ تِم مسٲیِل، یوٚتام نہٕ ژٕ أمِس تِم مسٲیِل حل دِکھ نا کٔرِتھ، یہِ ہیٚکہِ نہٕ توٚتام ذِمہٕ دٲری ہُنٛد وفا نِبٲیِتھ نہ ہرگِز۔ گوٚو، اَسہِ چھُ فِکرِ تران، یُس یہِ لڑکپن آسان چھُ، یۄس یہِ جوٲنی آسان چھِ، اتھ منٛز ییٚلہِ أسۍ گرن ہُنٛد حال چھِ وٕچھان، مول موج یا گرٕکۍ سرپرست یِم زن آسان چھِ، تِم چھِ بعض اوقات کران یہِ آبزرو، ہے، گرِ چھِم بچہِ، نیٚچوٗ، کوٗر، کانٛہہ یُس تہِ آسٮ۪س گرِ، أمِس چھُ فِکرِ تران، أمِس بچس اندر آیہِ بایولجِکل چینجز، أمِس منٛز آیہِ فزیکل چینجز، سایکولجِکل چینجز۔ یہِ چھُ منٛزٕ آبزرو کران، مگر منٛزٕ چھُ أچھ تھاوان ٹُیِتھ، منٛزٕ چھُ یہِ أچھ تھاوان ٹُیِتھ۔ گوٚو، ییٚلہِ أمِس فِکرِ چھُ تران، أمِس ہاو آیہِ یِم چینجز وغیرہ، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ وۄنۍ چھِ کوٗشِش کرٕنۍ مٲلِس تہٕ ماجہِ، سرپرستن، أمِس چھُ وۄنۍ بھرپوٗر خیال تھاوُن أمِس جوانس۔ کیٛازِ کہِ نوجوانس چھِ مسٲیِل، أمِس چھِ دۄہ کھۄتہٕ دۄہ نوجوانس مسٲیِل بڑان۔ تِمو مسٲیلو اندر یوٚتام نہٕ یہِ آزاد گژھِ، توٚتام ہیٚکہِ نہٕ یہِ کانٛہہ ذِمہٕ دٲری نکھٕ وٲلِتھ سہل سہل۔ ہاں، exceptions are there, there is no doubt. Exceptions چھِ پرٛٮ۪تھ کُنہِ جایہِ، مگر وۄنۍ ووٚن ایٚکسیپشن، ژٕ ما دَپکھ نہ میون چھُ، سُہ چھُ ایٚکسیپشنس اندر یِوان، سُہ چھُ استثنا، میون اولاد، میون نیٚچوٗ، نہ سۄ کتھ چھے نہٕ کینٛہہ، سۄ تھٲیزِ یاد۔ سٲری دَپو نہٕ أسۍ نہ میون اولاد چھُ ایٚکسیپشن، سُہ چھُ ایٚکسیپشنس منٛز یِوان، نہ۔ بہرحال مُسلمانو، یِہوٚے وجہ چھُ تیٖتیٛاہ گیراو کوٚرمُت پننیو مسٲیلو کہِ یہِ چھُنہٕ ہٮ۪کان یِمو مسٲیلو تلہٕ یَلہٕ گٔژھِتھ کینٛہہ۔ اور ژٕ چھِ دَپان، ژٕ چھُکھ فلٲنی منصبس پٮ۪ٹھ فٲیض یِوان کرنہٕ، ژےٚ چھے فلٲنۍ ذِمہٕ دٲری، ژٕ کر سا فلٲنۍ کٲم۔ یہِ کتہِ ہیٚکہِ کٲم انجام دِتھ تہٕ یہِ کتہِ ہیٚکہِ برونٛٹھ پٔکِتھ اتھ منٛز؟ کیٛازِ اتھ ذِمہٕ دٲری یۄس یہِ نِبایہِ ہا، أمِس آیہِ نہٕ اتھ مُتعلق تربیت کرنہٕ، أمِس آیہِ نہٕ کاونسلنگ اتھ مُتعلق کرنہٕ۔ سۄ کر گژھِ کاونسلنگ؟ ییٚلے یہِ 15 وُہُر تہٕ 20 وُہُر ووت۔ نہ، سُے چھُ تیٚلہِ تمہِ ساتہٕ آسان کٲشِر پٲٹھۍ ییگی بنیومُت۔ نہ، ییٚلہِ یہِ بچپنس اندر آسہِ، یہِ بچپنس اندر، تیٚلہِ ہیٚکہِ یہِ کٔرِتھ بچپنس اندرٕے۔ گوٚو، ساروی کھۄتہٕ برونٛٹھ یُس زن مےٚ چھُ باسان، یُس زن مسلہٕ چھُ نوجوانن یا بوزان تہِ چھِ، یُس زن یہِ نوجوان ژےٚ گرِ چھُے پلان، ییٚلہِ یہِ بوٚڑ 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 چھِ گژھان، اگر نہٕ ژےٚ أمِس گرِ خیال تھوٚوُتھ، گرِ تربیت کٔرتھس، یاد تھٲیزِ، یہِ ہیٚکہِ نہٕ چون تہِ وفادار بٔنِتھ۔ ہاں، بعض اوقات باسی ژےٚ یہِ چھُ معصوٗم، یہِ زانہِ نہٕ کِہیٖنۍ، مگر واللہ العظیٖم وَنہو، تٔمۍ چھِ آسان سۄ معصوٗمیت کٕنمٕژ۔ ژےٚ آسی نہٕ پتہ، ژےٚ آسہِ ہس دَپان وٕنہِ یہِ چھُم چھوٹوٗ، ژےٚ آسہِ ہس دَپان یہِ چھَم چھوٹی جان، مگر تہِ حالات چھَنہٕ۔ نہ نہ نہ، تٔمۍ چھِ سۄ معصوٗمیت آسان کٕنمٕژ۔ سارنٕے آسی پتہ پننِس گامس اندر تہِ، ژےٚ یوت آسی نہٕ پتہ۔ کیٛازِ؟ ژےٚ آسٮ۪تھ أچھ تھٲومٕژ ٹُیِتھ، ژےٚ آسٮ۪تھ پھیٚکہِ پٮ۪ٹھ بور ژھُنمُت ترٛٲیِتھ، ژےٚ آسٮ۪تھ دوٚپمُت، "وۄنۍ کیٛاہ، آز چھُ زمانہٕ یُتھُے، یِم کٔرۍ موبایلو خراب وغیرہ، اگر نہٕ دِمہوس تہٕ خبر کیٛاہ پتہ۔" گوٚو، یِم لیم ایکسکیوٗزز چھِنہٕ چلان مُسلمانا۔ اگر ژٕ پٔزی چھُکھ نا دِلداد ییٚمہِ دیٖنِ حقُک، دیٖنِ اسلامُک، ژےٚ آو چھے ضروٗر یۄس یہِ علم چھے نا ژےٚ بارِ تھٲومٕژ اللہ تعالیٰ ہن تہٕ نبی رحمت صلی اللہ علیہ وسلم، ژےٚ چھے یہِ نِباوٕنۍ۔ اور گۄڈٕنٮ۪تھ چھِ پننِس گرس اندر نِباوٕنۍ، پننٮ۪ن اولادن پٮ۪ٹھ چھے یہِ نِباوٕنۍ۔ نوجوانس چھے تربیت سۄ کرٕنۍ، یہِ گژھِ آیڈیل تہٕ ماڈل بنُن پگاہ کایناتس۔ مگر تمہِ ساتہٕ چھُکھ ژٕ أچھ تھاوان ٹُیِتھ۔ مُسلمانو، وٕچھِو، ییٚلہِ نوجوان وۄنۍ کُنہِ ساتہٕ آو جُمعہس یا یہِ آو اجتماعس یا آو درسس، بہرحال سُہ چھُنہٕ اَسہِ تیوٗت ٹایمٕے، أسۍ چھِنہٕ درسس گژھنٕے، سُہ چھُ اَسہِ ؤتھٕے تھوٚمُت کار۔ ییٚلہِ یہِ وۄنۍ آو کُنہِ ساتہٕ، اگر نہٕ اتھ محفلہِ اندر، اگر نہٕ اتھ مجلس اندر، اگر نہٕ گرِ یا اگر نہٕ مسجد اندر ژےٚ أمِس جوان سٕنٛدٮ۪ن مسٲیلن ہُنٛد تذکر کوٚرُتھ نا، یہِ گژھِ بدظن، یہِ گژھِ بددِل۔ یہِ سمجھِ ہو، میانٮ۪ن مسٲیلن ناو چھُنہٕ ییٚتہِ حل، لہذا پزِ بدلٕے وتھ اختیار۔ اور نیٚبٕرۍ کِنۍ چھِ آلو کرن وٲلۍ آسان واریاہ، قدمے قدمس پٮ۪ٹھ چھِ آلو آسان کرن وٲلۍ۔ پتہ کیٛاہ نیٚبرٕ کِنۍ کیٛاہ پِلنایس۔ یہِ چھُ پتہٕ گژھان تِمنٕے غلط گُمراہ فِکرن ہُنٛد شِکار۔ بعضے رۄب کٔرِن رحم، یہِ چھُ بنان تیوٗتاہ زیادٕ پتہٕ واریاہ زیادٕ بے حیا کہِ أمِس چھُنہٕ پتہٕ مٲلِس ماجہِ ہُنٛد حیا تہِ آسان، زیُٹھ کٲنٛسہِ چھَنہٕ کتھٕے۔ گوٚو مُسلمانو، اَسہِ چھُ خیال تھاوُن۔ گوٚو اگر نہٕ مسلہٕ مسٲیِل أمۍ سٕنٛدۍ تذکر آیہِ کرنہٕ، گۄڈٕنیُک مسلہٕ یَتھ پٮ۪ٹھ أسۍ کتھ کرو، سُہ کیٛاہ چھُ أزکِس نوجوانس؟ عموٗمی طور یُس أسۍ وٕچھنہٕ چھُ یِوان، گۄڈٕنیُک مسلہٕ چھُ أزکِس نوجوانس، ہے، بہٕ چھُس بے روزگار، ہے، مےٚ پریاو، مےٚ کریے ڈگری، کُس تام تہٕ کُس تام فلٲنۍ پروفیشنل کورس تہِ کریام، مےٚ کریے ڈگری، مگر بہٕ چھُس بے روزگار۔ أمِس اوس وۄنۍ تمام نوکری، ییٚتہِ چھِنہ وۄنۍ، یہِ چھُ کٲشِر پٲٹھۍ چھِ وَنان، یہِ چھُ پرٛاہ گوٚمُت آسان۔ نوکری بغٲر اَندی نہٕ شاید، اَمہِ بغٲر چھُنہٕ زندگی شاید۔ مٲلِس ماجہِ تہِ چھُ یِہوٚے خیال، یِہوٚے کمزور خیال، کیٛاہ کرو؟ گوٚو، یہِ آیا یہِ نوجوان کُنہِ ساتہٕ اجتماعس، یا آو درسس، یا آو جمعہس، یا یہِ اوسُے ژےٚ گرے پلان، او ییٚمہِ ساتہٕ أمِس رہبری تہٕ رہنمٲیی کرنٕچ ضروٗرت ٲسٕے، أمۍ سُنٛد مسلہٕ اوسُے ایڈریس کرُن، تَمہِ ساتہٕ ژےٚ أمۍ سُنٛد مسلہٕ ایڈریس کوٚرُتھ نہٕ۔ أمۍ دوٚپ، ییٚتہِ میلیو نہٕ مےٚ حل کینٛہہ، أمۍ کٔر دوٚیِم وَتھ اختیار۔ نمبر 2 کار لٔگۍ أمۍ کرٕنۍ، اور پتہٕ چھُ مولوی صٲبس تہِ یِوان وننہٕ، ہے مولوی صٲب، اعلان کر، اورٕ چھُ ژوٗر نژان، چندن کٔرِو تھپھ۔ ہے اورٕ حظ چھِ فلٲنۍ جایہِ تہٕ فِستٲنۍ جایہِ نِمٕتۍ تیٖر ژوٗرِ، گُپن ژوٗرِ۔ مگر یِہوٚے جوان آیاوٕے نہٕ ژےٚ گرِ اَتھِ برونٛٹھ کَنہِ، یہِ اوس بوٚڑ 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 گژھان۔ أمۍ سٕنٛدۍ مسلہٕ مسٲیِلے ٲسۍ ہُران دۄہ کھۄتہٕ دۄہ۔ ژےٚ کیٛازِ کٔرٕتھ نہٕ تٔمِس تَمہِ ساتہٕ تربیت؟ یہِ آیاوٕے نہٕ ژےٚ اجتماعس تہٕ درسس اندر، تَمہِ ساتہٕ کیٛازِ توٚگُے نہٕ ژےٚ أمۍ سُنٛد مسلہٕ حل کرُن؟ أمِس ؤنۍ زِ ہا کانٛہہ تربیتا، أمِس ؤنۍ زِ ہا کانٛہہ حلا یِمن مسٲیلن ہُنٛد، یہِ نا واتہِ ہا آز اَتھ کارس پٮ۪ٹھ، یتھ کارس پٮ۪ٹھ یہِ ووتمُت چھُ۔ گوٚو، خطا چھُ آسان گۄڈٕنیتھ اَسے، تِکیٛازِ أسۍ چھِ سوسایٹی اندر وٕچھان کہِ ییٚتہِ چھُ مول موج تہِ أتھۍ پٮ۪ٹھ زور دِوان، ہے بچہِ زام، وۄنۍ چھُ یہِ پرناوُن کرُن وغیرہ۔ چلو ٹھیٖک چھُ، پٔرِتھ کٔرِتھ ہسا أمِس گژھِ ضروٗری جاب میلُن، نوکری گژھِ أمِس میلٕنۍ۔ اور أمِس چھُ پتہٕ بعض اوقات آسان گرِ لۄکُٹُے آسان وُنہِ نوجوان، لۄکُٹ آسان، أمِس دپان مول موج، لگاے اتھ ڈاکٹر چالہِ، لگاے اتھ افسر چالہِ۔ گرے چھِس ونان لۄکچارس اندرٕے۔ گوٚو، یُتھُے یہِ بوٚڑ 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 گژھان چھُ، وۄنۍ لوگ أمۍ نیٖٹ دیُن وغیرہ، وۄنۍ ما درٛاو یہِ؟ ضروٗری ما چھِ سٲری نیران، بیٚیہِ ما چھُ تیُتُے یوت، یہِ درٛاوٕے نہٕ۔ أمِس کیٛاہ بنے فِکر؟ ہو نا، مےٚ چھُ ڈاکٹر بنُن، مےٚ حظ چھُ انجینئر بنُن، مےٚ چھُ آفسر تہٕ پروفیسر بنُن، امہِ بغٲر چھُنہٕ چارے۔ کیٛازِ یہِ چھُ اَسہِ سٹینڈرڈ بنومُت پننہِ سوسایٹی اندر۔ بدقسمتی چھِ یہِ، واللہ العظیم۔ کیٛازِ کہِ أسۍ چھِ وٕچھان، مول موج تہِ أمِس دپان کُنہِ ساتہٕ نوجوانس، ییٚلہِ نوجوان لاگان کُنہِ ساتہٕ نیاے گرِ، ہے، راتھ تہِ اوس یی سیُن تہِ آز تہِ چھُ یی سیُن، منٛزٕ آسان ہاکھ، ہے، اتھ گوٚو ہُہ تہٕ اتھ گوٚو یہِ۔ یہِ چھُنہ ونان نوجوان۔ أمِس کیٛاہ مول موج ونان؟ اوے یہِ چھِسے ونان پٔرۍ زِ ہا۔ امے موٗجوٗب چھِسے ونان پرتو۔ صُبحن تہِ کھیٚیہِ ہا کٹہٕ ماز پاو، شامس تہِ کھیٚیہِ ہا کٹہٕ ماز پاو۔ گوٚو أمِس کیٛاہ بنے فِکر؟ دپان چھِس، ہو، اسہِ آو کٔڑۍ پنٕنۍ دۄہ، اسہِ کٔڑۍ پنٕنۍ دۄہ۔ امی چھِسے ونان، ژٕ پرتو، اسہِ تہِ کھیٛایہِ ہاکھ تہٕ پانہٕ تہِ کھیٚیہِ ہاکھ صُبحن تہٕ شامن رُتُے رُت۔ گوٚو أمِس بنے یہِ فِکرِ، یہِ چھُ باسان اَسہِ معموٗلی، واللہ العظیم، یہِ چھُنہٕ مسلہٕ، یہِ چھُ واریاہ بوٚڑ مسلہٕ آسان۔ تُہۍ وٕچھِو، یِم سایکالجی پران آسن، تُہۍ ؤنِو تِمن، یِم کۭتیاہ بٔڑۍ مسٲیِل چھِ۔ یہِ چھِ واریاہ بٔڑۍ مسٲیِل۔ یہِ چھُ اَسہِ باسان اولادس برونٛٹھ کِنۍ کیٛاہ مسلہٕ چھُ۔ یہِ چھِ آسان فِکر بنیمٕژ۔ گوٚو، أمِس چھِ یہِ فِکر بنان دُنیاہَس اندر، ہو ناو، اگر مےٚ وۄنۍ کینٛہہ کرُن چھُ، اگر مےٚ وۄنۍ رُتُے رُت کھیوٚن چھُ، مےٚ چھُ کماوُن، مےٚ چھُ زینُن، مےٚ چھِ نوکری حٲصِل کرٕنۍ۔ پتہٕ یہِ بیٚیہِ ظُلم کٔرتن، جبر کٔرتن، تٔمۍ سٕنٛز سیٖٹ کٔڑتن، رٔٹتن، تہِ چھُنہٕ ییٚتہِ معیار پتہٕ، تہِ چھُنہٕ ییٚتہِ پرواے۔ یہِ چھُ دپان، نہ، مےٚ چھُ ضروٗری مُلٲزِم بنُن، مےٚ چھُ ضروٗری پونٛسہٕ کماوُن۔ گوٚو، أمِس چھِ یہِ فِکر بنان۔ اور ترٛاوان چھِ أمِس مول موج بعض اوقات پرنہِ نٮ۪بر یا ییٚتی تہِ۔ لٲگِس وۄنۍ مٲلۍ ماجہِ 5 لچھ، 10 لچھ، 20 لچھ، 50 لچھ، اورٕ چھُنہٕ شُمارٕے کوتاہ۔ لٲگنَس واریاہ زیادٕ پونٛسہٕ۔ اور اَمہِ پتہٕ آو یہِ ڈگری کٔرِتھ۔ وۄنۍ کیٛاہ چھُ أمِس شوق تہٕ تمنا؟ أمِس چھِنہ فِکر بنیمٕژ، بہٕ یِمہٕ ڈگری کٔرِتھ تہٕ تتہِ آسہِ جاب شاید تیار، نوکری آسہِ تیار، نوکری لگہٕ بہٕ وۄنۍ۔ آو یہِ، گٔے 10 وُہ دۄہ گرِ، رٮ۪تھ کھنٛڈ گوٚو گرِ۔ گۄڈٕنٮ۪تھ چھِ عزتٕے زبردست، یُس نٮ۪برٕ یِیہِ پٔرِتھ ؤرِتھ وغیرہ۔ پتہٕ کیٛاہ چھُ تٔمۍ آسان کوٚرمُت، سۄ تہِ چھِ اَسہِ پتہ الحمدللہ، أسۍ چھِ سمکھیمٕتۍ واریاہن، تِم کیٛاہ چھِ تتہِ کران آسان۔ وۄنۍ رۄب سٕنٛز قسم چھِ وَنان، تِم کیٛاہ چھِ تتہِ آسان پتہٕ کران؟ سُہ ؤنِو تُہۍ مےٚ تہِ، مےٚ تہِ چھُ تجرُبہٕ تَمیُک، بہٕ چھُس روٗدمُت واریاہَس ٹایمَس نٮ۪بر۔ اور یُتھُے یہِ اورٕ آو، گۄڈٕنٮ۪تھ چھِ أمِس عزت کران سٲری رِشتہٕ دار، بعضے کران رِشتہٕ دار تہِ سال، ہمساے ومساے تہِ، پۄپھٕ ماسہٕ وغیرہ مام۔ یہِ چھُ دَپان، نہ زبردست، مےٚ شاید توٚگمُت۔ اَمہِ پَتہٕ چھِ کٲم گژھان، ییٚلہِ وۄنۍ یہِ 5، 10 دۄہ، 10 وُہ دۄہ گٔے، رٮ۪تھ کھنٛڈ گوٚو، گوٚو نا یہِ نارمل، یہِ گوٚو نارمل۔ وۄنۍ ما آو اورٕ جابٕے۔ مےٚ پیوٚو اَکھ چیٖز یاد، تَمہِ وِزِ چھُم تھوڑا اَسُن یِوان۔ کیٛاہ چھِ سٲنۍ حالت رۄبہٕ سٕنٛزرٕے؟ وَنہٕ ہاو تۄہہِ، مگر چھُس نہٕ سَمجھان زیادٕ مُنٲسِب ییٚتٮ۪ن۔ ییٚلہِ وۄنۍ نارمل گوٚو لگ بگ 10 وُہہِ دۄہہِ بعد، رٮ۪تۍ بعد، اورٕ ما آو جابٕے۔ ژھانڈان چھُ یہِ کمینڈر کَتہِ چھُ۔ پھوٚر سکیرو سۭتۍ اَندیو نہٕ وۄنۍ۔ وۄنۍ کَمہِ سۭتۍ اَندِ؟ شاید کمینڈر سۭتۍ۔ لاگان چھُ یہِ کمینڈر چیوٚن، لاگان چھُ یہِ کَرُن، پَتہٕ چھُ یہِ واتان لَتہِ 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 کوٚت؟ اے گریڈَس تہِ۔ پَتہٕ چھُو تۄہہِ پَے، یہِ چھُ پٕلیر تہِ بَنان، تُہۍ ٲسِو زانان کیٛاہ چھُس بہٕ وَنان۔ گوٚو بَنیو نہٕ یہِ وۄنۍ۔ تہٕ لوگ أمۍ نَشہٕ کَرٕنۍ، بٔڑۍ بٔڑۍ نَشہٕ۔ پَتہٕ کیٛاہ ٲسۍ دَپان؟ رۄبا رحم، تَتھ گامَس کُن ناو، تو خراب نوجوان، تَتھ محلَس کُن ناو، یِمو بے حیا گٔمٕتۍ نوجوان، وۄنۍ ناو اَتھے یِوان زیُٹھ تہٕ کوٗنٛژ۔ ہو، یِمو شراب آسان چٮ۪وان، زارو گِنٛدان سیوٚدُے، سِگریٹ دٕہو چھَکان سیوٚدُے، یِم ناو وٕچھنٕے۔ او، زبردست، زبردست، تَتہِ چھِ ڈرٛگٕز زبردست۔ اہن، ژےٚ وٕچھا تہٕ یِم ڈرٛگٕز، یِمے کَران یِم ڈرٛگٕز کیٛازِ؟ اَمیُک روٗٹ کاز کیٛاہ بَنیو؟ یہِ نوجوان کیٛازِ دوٚر ڈرٛگزَن پٮ۪ٹھ؟ اَدٕ ژٕ چھُکھ نا ذِمہٕ دار مول موج؟ كلكم راع وكلكم مسؤول عن رعيته، فالإمام راع وهو مسؤول عن رعيته، والرجل راع في أهله وهو مسؤول عن رعيته۔ یہِ چھُ فرمان نبی رحمت صلی اللہ علیہ وسلم۔ سٲری چھِ رعایا زِٹھۍ، سٲری چھِ زِٹھۍ، ذِمہٕ دار۔ پرٛٮ۪تھ کٲنٛسہِ یی پننہِ پننہِ ذِمہٕ دٲری مُتعلق پرٛژھنہٕ، اور خصوٗصی تذکر گرِکِس خاندارس یی پننٮ۪ن اولادن مُتعلق پرٛژھنہٕ، پننہِ ذِمہٕ دٲری مُتعلق پرٛژھنہٕ۔ ژٕ چھُکھ دَپان نوجوان گوٚو خراب، ژٕ چھُکھ دَپان نوجوان ووت ڈرٛگسن پٮ۪ٹھ۔ گۄڈٕ وٕچھ تہٕ یہِ کٔمۍ چیٖزن واتنوو ڈرٛگزن پٮ۪ٹھ۔ اگر یہِ شراب چھُ چٮ۪وان، رۄب بچٲیِن، نوجوان گژھِ نہٕ کرُن یہِ۔ اگر یہِ وۄنۍ لوٚگمُت چھُ، لتہٕ پتہٕ چھُ گوٚمُت شرابس اندر، زارس اندر، کۭتیاہ کۭتیاہ ہٮ۪کو ییٚتہِ ؤنِتھ، کیٛاہ کیٛاہ ڈرٛگٕز چھِ ییٚتہِ چلان، سِگریٹ چھُ چٮ۪وان وغیرہ۔ مگر گۄڈٕنٮ۪تھ وٕچھ ژٕ یہِ کٔمۍ چیٖزن واتنوو اور۔ یہِ اوسُے نہٕ ژےٚ گرِ برونٛٹھ کَنۍ پلان۔ یہِ اصل پٲٹھۍ اوسُے تربیت برونٛٹھ کَنۍ لبان ژےٚ۔ ژےٚ دوٚپُتھ ٹٮ۪نتھس تام پوٚر أمۍ درسگاہ۔ گرِچ حالت اَسہِ، سانٮ۪ن گرن ہٕنٛز حالت۔ ٹٮ۪نتھس تام پوٚر أمۍ درسگاہ، ناینتھس ٹٮ۪نتھس تام بس۔ ٹٮ۪نتھ اپور چھُنہٕ أمِس درسگاہ گژھُن۔ کیٛازِ؟ وۄنۍ چھِ أمِس پریپریشن آسان نیٖٹٕچ کرٕنۍ۔ وۄنۍ چھُ أمِس ٹٮ۪نتھُک آز دیُن، مولوی صٲب، یُہُس نہٕ آز یی وۄنۍ یہِ درسگاہ۔ کیٛازِ؟ او، أمِس حظ چھُ قلعہٕ کرُن فتح، یہِ ہیٚکہِ نہٕ وۄنۍ درسگاہ یِتھ۔ مول موج چھُ یُتھ۔ کوٚرُن أمِس چھُٹی، بیٚہنووُن۔ حالانکہ واللہ العظیم چھُسو ونان، بچن چھِ آسان گُلدستہ اسلام چھُنہ، حالانکہ وُمبر گٔے تتھ پران، سُہ آسان سٲرٕے یاد بچو کٔرمٕتۍ۔ بہٕ چھُس آے وِٹنس، واریاہن بچن وٕچھ مےٚ تِم یاد سٲرٕے، عقیٖدہٕ ہیوٚچھمُت، سورُے عقیٖدٕ۔ گُلدستہ اسلامس منٛز 50 حدیث تِم سٲری یاد، سٲری سیٖرت یاد، یہِ تتھ منٛز چھُ، واللہ العظیم چھُسو ونان۔ سُہ سورُے یاد، قرآن حکیٖمٕکۍ واریاہ بٔڑۍ بٔڑۍ سوٗرٕ تہِ یاد۔ ٹٮ۪نتھس تام، یُتھُے ٹٮ۪نتھس یہِ کھوٚت، أمِس کٔر مٲلۍ ماجہِ چھُٹی۔ مٲلۍ ماجہِ کٔرٕس چھُٹی، تھووُن گرِ۔ اور اَمہِ پتہٕ کینٛہہ ٹایم گوٚو، ؤتھِتھ تہٕ کوٚرُن کَتھ؟ بیٚہہِ ہٕنٛدِس مرکزس حوالہٕ۔ کَتھ؟ کوچِنگ سینٹرس حوالہٕ۔ بیٚہہِ ہٕنٛدِس سینٹرس تہٕ مرکزس کوٚرُن حوالہٕ۔ توٚتام آسان أچھن برونٛٹھ کَنہِ أمِس باحیا کوٗر تہِ تہٕ نیٚچوٗ تہِ، یہِ کران أمِس زِ تُلان تہٕ سوزان چھِس کوچِنگ سینٹر۔ تَتہِ کیٛاہ آسان پتہٕ؟ تۄہہِ چھُو وٕچھمُت کوچِنگ سینٹرن حال؟ بہٕ چھُس أتھۍ فیٖلڈس سۭتۍ کٲم کران پٔتِم 10 12 ؤری حظ۔ تَتہِ چھِ بے حیٲیی تہٕ بے شرمی آسان۔ توٚتام باحیا أمِس آسان کوٗر تہِ تہٕ نیٚچوٗ تہِ گرِ، یہِ أمِس پننیو اَتھو بناوان بے حیا۔ أمِس نہٕ پتہٕ سُہ حیا روزان۔ اور پتہٕ کیٛاہ تھوٚنٮ۪س؟ پتہٕ چھُ نوٚو ٹرینڈ۔ وۄنۍ چھُ سر دِوان کیٛاہ؟ کلاس۔ یہِ چھُ موبایلس پٮ۪ٹھ ضروٗری دیُن، اَتھ نَے اَندی۔ سر چھُ دِوان، ژٕ بر فیٖس 50,000، 60,000، لچھ وغیرہ بر ژٕ، مگر کلاس چھُے ضروٗری اٹینڈ کرُن۔ کتھ پٮ۪ٹھ تہِ؟ کتھ؟ موبایلس پٮ۪ٹھ تہِ۔ أمِس چھِ نوٹس موبایلس پٮ۪ٹھ تہِ واتان۔ بنیو نا ٹرینڈ؟ دیُتُس نا مٲلۍ ماجہِ، گوٚو بعض اوقات مجبوٗر تہِ دیُتنس فون۔ پتہٕ کیٛاہ آسان یہِ کران؟ 2 بجہِ تام آسان بے حیٲیی تہٕ بے شرمی وٕچھان۔ 2 بجہِ تام، 1 بجہِ تام آسان یہِ فون کران لونڈن۔ کوٗر آسان لونڈن کران۔ یہِ چھُ یوٚتھُے پہن لفظ، مگر یِم چھِ سمجھِنۍ اَسہِ۔ یہِ چھِ سٲنۍ سوسایٹی چھُس بہٕ ڈِسکس کران۔ کوٗر آسان لڑکس کران فون، لڑکہٕ آسان کورِ کران فون۔ یہِ ماحول کٔمۍ کوٚر أمِس پرٛووایڈ؟ گرِکیو، پنٕنۍ مٲلۍ ماجہِ۔ ہُپٲرۍ چھُ مول موج، آہا، گۄڈٕنِکِس صفس نٮ۪ماز پران۔ نا، نٮ۪مازِ بغٲر چھُنہٕ چارے، نٮ۪مازِ بغٲر چھُنہٕ چارے۔ ہُہ، ژےٚ کتھ لگی نٮ۪ماز؟ یہِ چھے بٕتھِس یِوان لاینہٕ یہِ نٮ۪ماز۔ یوٚتام نہٕ گرِ کرٮ۪کھ گۄڈٕنٮ۪تھ سُدھار پٲدٕ پننٮ۪ن اولادن۔ موبایل تھوٚوتھس اور تٔمِس چھُے تَمہِ وِزے آسان روومُت۔ تٔمۍ چھے پتہٕ آسان یپٲرۍ تہِ لٲجمٕژ تار اور پتہٕ چھُ سُہ آسان بوزان، تہِ چھُ آسان بوزان، یہِ نہٕ ہیٚکہِ انسان بیان تہِ کٔرِتھ۔ رۄب بچٲیِن، واللہ العظیم۔ پتہٕ کیٛاہ چھُس آسان؟ پتہٕ دپان أمِس چھُ ڈِپریشن، اینگزایٹی چھُ نال وولمُت أمِس۔ ہے، أمِس چھُ دِلٕے ژلان، ہارٹٕے چھُس ژلان۔ ہاں، ژلٮ۪س نا۔ ژےٚ بے حیٲیی تہٕ بے شرمی دِژتھس پانے اتھن منٛز۔ أمِس چھُ اضطراب جذباتن ہُنٛد، أمِس چھِ خواہشات بڑان، أمِس چھِ نفسیات بڑان اور أمِس چھِ واریاہ زیادٕ أنٛدرٕ شہوات بڑان۔ ژےٚ کوٚرتھس پرٛووایڈ اورے موبایل۔ ہاں، یہِ کیٛاہ؟ یہِ کرِ اتھ صحیح استعمال، یہِ تُلہِ اتھ ناجٲیز فٲیدٕ۔ مُسلمانن چھِ گُزٲرِش یِوان کرنہٕ، برونٛٹھ پہن یِیِو۔ ییٚتہِ نہٕ تُہۍ دپان ٲسِو، یہِ تیز أمِس کیٛاہ گوٚو، مےٚ چھُ یِتھے پٲٹھۍ پنُن آرٹ، بہٕ چھُس یِتھے پٲٹھۍ کتھ کران۔ مگر یہِ چھِنا حقیٖقت چھَنا اَسہِ پنٕنۍ وٕچھان، اَسہِ کیٛاہ کوٚر پننِس سماجس؟ أسۍ ہے دپان، ہے جوانس، ہو جوانا، ژےٚ ہاو چھے رۄبن تھٲومٕژ علم بارِ، ہو ژےٚ ہاو چھے تھٲومٕژ نبی رحمت صلی اللہ علیہ وسلمو علم بارِ، ژےٚ ہاو چھے علم بارِ، ژےٚ ہاو چھے فلٲنۍ تہٕ فِستٲنۍ ذمہ دٲری۔ مگر یہِ کِتھ پٲٹھۍ نِبایہِ یہِ ذمہ دٲری؟ گۄڈٕ چھُے نا ژےٚ أمۍ سٕنٛدۍ مسٲیِل حل کرُن۔ یہِ ووٚن مےٚ اکھ، یہِ چھُس بہٕ اکھ کران ڈِسکس، وٕنہِ چھَنہٕ کتھٕے کۭتیاہ ہٮ۪کو أسۍ ؤنِتھ۔ اکھ چھُس بہٕ ڈِسکس کران کیٛاہ؟ بے روزگٲری أمِس جوان سٕنٛز۔ گوٚو ییٚلہِ یہِ آو ڈگری تہِ کٔرِتھ، پوٚرُن تہِ بعض اوقات یا نہ پوٚرُن، کم پوٚرُن یا زیادٕ پوٚرُن، وۄنۍ گوٚژھ نہٕ یہِ ایڈجسٹ کُنہِ جایہِ گژھُن۔ أمِس چھُنہٕ مولوی صٲب ہٮ۪کان کانٛہہ سکیٖم ؤنِتھٕے، أمِس چھُنہٕ ہٮ۪کان یہِ حل دِتھٕے أمۍ سٕنٛزن پریشٲنین تہٕ أمۍ سٕنٛدٮ۪ن مسٲیلن۔ مول موج چھُس نہٕ ہٮ۪کان حل دِتھٕے، اور ییٚتہِ چھُنہٕ کاونسلنگ سینٹر چھُیی نہٕ، سُہ چھُنہٕ وجوٗدٕے ییٚتہِ۔ أمِس جوانس چھِ پانس تہِ تھوڑا پرابلم، بنیو یہِ وۄنۍ کٲشِر پٲٹھۍ، أمۍ ہیوٚک نہٕ کِہیٖنۍ کٔرِتھ، گوٚو یہِ بے روزگار۔ وۄنۍ چھِ أمِس گال گژھان، تہٕ مےٚ کَرے ڈگری، مےٚ پَریو، مےٚ آیہِ ییٖتیٛاہ مارکس تہٕ کینٛہہ تام گریڈ A کینٛہہ تام کینٛہہ تام، مگر بہٕ تُلو وۄنۍ، بہٕ تُلو بیل اَتھس کیٛاہ؟ اورَے قیامت یی۔ نو، بہٕ بیٚہمہ دُکانس پٮ۪ٹھ۔ نو، بہٕ کٕنہٕ فلٲنۍ چیٖز تہٕ فِستٲنۍ چیٖز۔ گوٚو، أمِس چھُ ماینڈ سیٹ گژھان بلاک۔ مگر کیٛازِ؟ أمِس آیہِ نہٕ بچپنس منٛز تربیتٕے کرنہٕ۔ أمِس آو بچپنس منٛز وننہٕ، "ژےٚ چھُے پرُن، نوکری چھِ تیار۔ فلٲنۍ تہٕ فِستٲنۍ وٕچھُتھ نا، فلٲنۍ رِشتس منٛز۔" پتہٕ گوٚو مُقابلہٕ۔ ہاں، تو کۭتیاہ دٲدۍ، کۭتیاہ دٲدۍ ونو ییٚمہِ سوسایٹی ہٕنٛدۍ، رۄبہٕ سٕنٛز رٔنٛگۍ۔ کۭتیاہ دٲدۍ ونہِ انسان۔ مگر خطا کٔمِس چھُ زیادٕ یہِ؟ وٕچھِو، نوجوانس ٲسۍزیو نہٕ واللہ کوسان، نوجوانس ٲسۍزیو نہٕ بُرٕ بلہٕ ونان۔ یہِ نَے چھُیی بِچور، گۄڈٕنیتھ کتہِ چھُ یہِ مُجرِم؟ ییٚتہِ چھُ مُجرِم مول موج، مول موج مُجرِم۔ گۄڈٕنیتھ ٲسۍ نا حقوٗق ادا کرٕنۍ مٲلِس ماجہِ أمِس جوان سٕنٛدۍ، أمِس کورِ ہٕنٛدۍ۔ ٲسۍ نا حظ حقوٗق کرٕنۍ ادا؟ پتہٕ اگر نہٕ یہِ کرِ ہا، پتہٕ گٔیاو یہِ مُجرِم۔ بہرحال، تِم کٔرِن نہٕ حقوٗق ادٕے تہٕ دوٚپُن، أمۍ ہیٚچھ نہٕ فلٲنۍ ذمہ دٲری تہٕ فِستٲنۍ ذمہ دٲری۔ بہرحال، انشاءاللہ الرحمن کرو أسۍ بیٚیہِ مزید أتھۍ پٮ۪ٹھ کتھ۔ أقول قولي هذا، أستغفر الله.